زُبیو، پاگل ہا باسے میانہِ زُبیو، سکوٗل درٛاکھا میانہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آیہِ کٔشیٖرِ اندر زٕ دردناک واقعہ پیش۔ دوستو، یِمو منٛز گۄڈٕنیُکُے اکھ دردناک واقعہ چھُ آمُت پیش أکِس فیمس کرکٹرس سۭتۍ۔ دوستو، یُس کہِ کٔشیٖرِ ہُنٛد کرکٹر اوسمُت۔ دوستو، یہِ چھُ کرکٹ گِنٛدان۔ دوستو، أمِس چھِ آز گٔمٕژ ڈیتھ۔ دوستو، أمِس خٲطرٕ کٔرۍزیو دُعاے مغفرت۔ دوستو، ییٚتہِ تھاوو تۄہہِ اَمہِ پتہٕ أسۍ بیٛاکھ اکھ ویڈیو کلپ۔ دوستو، یُس کہِ وائرل چھُ انٹرنیٹ دُنیاہَس منٛز۔ دوستو، سۄے وائرل ویڈیو کلپ پلے کرنہٕ برٛونٛہہ چھُس، دوستو، اکھ تۄہہِ وۄنۍ ریکویسٹ کران۔ دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویڈیو کنٹِنیو۔ دوستو، بیٚیہِ فُل وٕچھان۔ دوستو، تۄہہِ چھُو پتہٕ گژھان سبسکرایب کرُن مٔشِتھ۔ دوستو، اس لیے دباو اَسہِ گۄڈٕ سبسکرایب بٹن۔ دوستو، بیٚیہِ دبٲیِو بیل آیکن۔ دوستو، چلو أسۍ کرو تۄہہِ تہِ گۄڈٕ ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید اَتھ بارَس منٛز کَتھ أسۍ۔ دوستو۔ یہِ چھُ مےٚ روومُت زُبیر، یہِ چھُ مےٚ روومُت ڈُمہٕ پورِ پٮ۪ٹھ زُبیر، یہِ چھُ مےٚ ڈُمہٕ پورِ پٮ۪ٹھ زُبیر روومُت۔ اَدٕ مےٚ دِتون یِہوٚے زُبیر أنِتھ میٛانہِ۔ ؤنۍتو موجی پَنُن ناو تہٕ تٔمِس نیٚچوِس سُنٛد ناو۔ دِلشاد حظ۔ تٔمِس نیٚچوِس کیٛاہ اوس ناو؟ زُبیر حظ۔ کوٗتاہ ٹایم گوٚو تٔمِس گژھان؟ ہاں؟ کوٗتاہ ٹایم گوٚوس گرِ درٛامتِس؟ جُمعہ دۄہ حظ منٛگنم بتہٕ۔ ووٚنُن، "مٔمی، مےٚ دِ بتہٕ، بہٕ گژھے نٮ۪مازِ۔" مےٚ دیُتُس بتہٕ، پانہٕ بیٖٹھٕس أنٛدرٕ کنہِ، اوسُم ہارٹس دود چھُم۔ بہٕ بیٖٹھٕس أنٛدرٕ کنہِ، ووٚنُم، "بہٕ گژھے نٮ۪مازِ۔" مےٚ ووٚنُس، "نیر لگیو گوٚو۔" پتہٕ چھَم نہٕ پَیی کوٚت گوٚو۔ 6 بجہِ کوٚرمَس فون، 6 بجہِ آو سُچ آف۔ یِژٕے چھَم پَے، یِژٕے چھَم پَے۔ وۄنۍ چھَس بہٕ سارنٕے کران اپیٖل، DC صٲبَس، SP صٲبَس، اگرے کُنہِ جایہِ آسہِ میٛانہِ نِکہٕ، مےٚ چھُ تیُتُے، مےٚ چھُ تیُتُے، بہٕ چھَس تٔمۍ سٕے پٮ۪ٹھ، مےٚ چھُ خاوند تہِ اَڑلیوٚک، پانہٕ تہِ چھَس اَڑلیٚچ۔ بہٕ چھَس سارنٕے پٮ۪ٹھ اپیٖل کران، بہٕ چھَس سارنٕے پٮ۪ٹھ اپیٖل کران، مےٚ چھُ أچھَن تہِ گاش تھوٚکمُت۔ بہٕ چھَس تٔمِس پٮ۪ٹھ اپیٖل کران، مےٚ أنِن یہِ پَنُن نیٚچوٗ، مےٚ أنۍتون پَنُن نیٚچوٗ کُنہِ جایہِ۔ میٛانہِ زُبیو، میٛانہِ زُبیو، گرٕ واتو، میٛانہِ زُبیو، پاگل ہا باسے میٛانہِ زُبیو، سکوٗل درٛاکھا میٛانہِ زُبیو، سکوٗل درٛاکھا میٛانہِ زُبیو، پاگل ہا باسے۔ چلو دوستو، تۄہہِ وٕچھِو ویڈیو کلپ۔ دوستو، تۄہہِ سمجھ بہٕ انشاءاللہ اکھ کتھ۔ دوستو، أمِس چھُ نیٚچوٗ اکھ یُس کہِ روومُت۔ دوستو، أمِس چھِ واریاہ دۄہ گٔمٕتۍ ژھانٛڈان۔ دوستو، گۄڈٕنیتھٕے کٔرِو أمِس خٲطرٕ دُعا مغفرت۔ دوستو، یہِ کرکٹر آز چھُ گُزریومُت۔ دوستو، بیٚیہِ کٔرۍزیو أمِس سٕنٛدِ ماجہِ خٲطرٕ دُعا کہِ أمِس گوٚژھ پنُن نیٚچوٗ جلدی واتُن گرٕ پَہن۔ دوستو، چلو دوستو، مےٚ دِیِو بدل ویڈیو ییٚتہِ تام اجازت۔ بیٚیہِ کُس ویڈیوس منٛز مِلو أسۍ، تِژھ کٲلۍ اجازت۔ السلام علیکم۔